اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم۔ آز پرو أسۍ ترٛیٚیِمہِ کلاسُک کشمیٖری، یتھ منٛز سون ٹاپِک چھُ گاٹھُل کاو۔ گاٹھُل کاو، گاٹھُل کاو۔ گاٹھُل گوٚو چالاک، چالاک کاو۔ چالاک اکھ پرِندٕ اکھ، یَس ناو چھُ کاو۔ یہِ پرو أسۍ آز۔ ٹاو، ٹاو، ٹاو کران اوس کاو۔ کاو کیٛاہ اوس کران؟ ٹاو، ٹاو، ٹاو۔ کاو چھُنہ کران ٹاو، ٹاو، سُے اوس کران پنٕنۍ بوٗلۍ۔ سَخ لٔجِس ترٛیش، مسلہٕ آوُس پیش۔ کاوَس ٲس سَخ ترٛیش لٔجمٕژ، وۄنۍ کیٛاہ کَرِ یہِ؟ وُچھِن وٲر اَکھ، أمۍ ہسا وُچھ وٲر اَکھ باغَس منٛز۔ یہِ اوس ٹاو ٹاو کران، اَتہِ وُچھِن أمۍ باغَس منٛز، یہِ اوس پَکان، وُچھِن اَتہِ باغَس منٛز اَکھ وٲر اَکھ۔ اَتی دیُتُن تھکھ، یہِ ہسا آو اوٗرۍ تہٕ دیُتُن اَتَتھ نَسَن تھکھ، دَمہٕ دیُتُن۔ وارِ منٛز اوس آب، کاوَس روو تاب۔ وارِ منٛز وُچھ أمۍ آب، أمِس روو تابٕے، بہٕ کر چَمہٕ یہِ ترٛیش؟ أمِس ٲس واریاہ ترٛیش لٔجمٕژ۔ وارِ وُچھُن ووٗنٛتھ، پِلُس نہٕ توٗنٛتھ۔ یہِ لوٚگ أمۍ وارِ منٛز ترٛیش چٮ۪نہِ، أمِس پیوٚو نہٕ اوکُن توٗنٛتھ کِہیٖنۍ، أمۍ سٕنٛز ژونٛس پیٚج نہٕ اَتھ آبَس کُن کِہیٖنۍ۔ اَتھ منٛز اوس کَم آب اَتھ وارِ منٛز۔ آب اوسُس کَم، سٮ۪ٹھاہ پیوٚوُس غم۔ اَتھ منٛز اوس آب کَم، أمِس ہسا پیوٚو واریاہ غم، بہٕ کیٛاہ کَرٕ؟ گاٹھُل اوس کاو، مگر کاو اوس گاٹھُل، کاو اوس چالاک۔ سونٛچ تٔمِس آو، تٔمِس ہسا آو سونٛچ، تٔمِس ہسا آو اَکھ سونٛچ اَکھ، کیٛاہ آوُس؟ أنِن کَنہِ پھٔلۍ، تٔمۍ ہسا أنۍ لۄکٕٹۍ لۄکٕٹۍ کَنہِ پھٔلۍ۔ وارِ بٔرِن ؤلۍ، ترٛٲیِن اَتھ وارِ منٛز، ترٛٲیِن اَتھ وارِ منٛز۔ آب ہیوٚر کھوٚت، ییٚلہِ أمۍ اَتھ منٛز واریاہ واریاہ کَنہِ پھٔلۍ ترٛٲے تہٕ آب لوٚگ ہیوٚر کُن ہیوٚر کُن کھسنہِ۔ کیٛاہ لوٚگ؟ آب لوٚگ ہیوٚر کُن ہیوٚر کُن کھسنہِ۔ کاوَن چیوٚن ہیوٚت، ترٛیشا چیٚیَن خوٗب، کارَس آیَس شوٗب۔ کاوَس ییٚلہِ یہِ آب ییٚلہِ وارِ ہیوٚر کُن ہیوٚر کُن کھوٚت تہٕ کاوَن کٔر کٲم، أمۍ ہیوٚت یہِ چیوٚن، ترٛیش ہیٚژٕن چیٚنۍ تہٕ ترٛیشا چیٚیَن خوٗب، واریاہ چیٚیَن ترٛیش، کارَس آیَس شوٗب، أمۍ سٕنٛدِس کارَس آے شوٗب۔ بیٚیہِ اَکھ تعلیٖم دِمہٕ بہٕ اَتھ۔ گاٹھُل کاو، ٹاو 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 کران اوس کاو، سَخ لٔجِس ترٛیش، مسلہٕ آوُس پیش، وُچھِن وٲر اَکھ، اَتی دیُتُن تھکھ، وارِ منٛز اوس آب، کاوَس روو تاب، وارِ وُچھُن ووٗنٛتھ، پِلَس نہٕ توٗنٛتھ، آب اوسُس کَم، سٮ۪ٹھاہ پیوٚوُس غم، گاٹھُل اوس کاو، سونٛچ تٔمِس آو، أنِن کَنہِ پھٔلۍ، وارِ بٔرِن ؤلۍ، آب ہیوٚر کھوٚت، کاوَن چیوٚن ہیوٚت، ترٛیشا چیٚیَن خوٗب، کارَس آیَس شوٗب۔ پیارے بچو، تۄہہِ آسیو سمجھ آمُت اَسہِ کیٛاہ پوٚر آز؟ اَسہِ پوٚر آز گاٹھُل کاو۔ گاٹھُل کاوَن کیٛاہ کوٚر، تٔمِس کیٛاہ دٔلیٖل ٲس؟ تٔمِس ٲس لٔجمٕژ ترٛیش۔ تٔمۍ وُچھ أکِس باغَس منٛز اَکھ وٲر اَکھ، پَتہٕ ترٛوو تٔمۍ تٔتی تھکھ، دَمہٕ ترٛووُن تہٕ اَتہِ وُچھ أمۍ وارِ منٛز واریاہ کَم آب۔ کیٛاہ کَرِ ہے یہِ؟ أمۍ کٔر کٲم، أمۍ أنۍ لۄکٕٹۍ لۄکٕٹۍ کَنہِ پھٔلۍ، ترٛٲیِن اَتھ وارِ منٛز تہٕ آب لوٚگ ہیوٚر کُن ہیوٚر کُن کھسنہِ تہٕ أمۍ چیٚیہِ ترٛیش۔ وۄنۍ کُس دٔلیٖل آیہِ، وۄنۍ کُس کہانی آو تۄہہِ یہِ سمجھ؟ اَتھ دیٖزیو تُہۍ پانہٕ تہِ تعلیٖم تہٕ بیٚیہِ ہسا کٔرۍزیو یہِ یاد تہٕ باقی وَسَلام۔